آز اوسُس بہٕ درٛامُت شیٖر بارہمولہ، مےٚ اوسُکھ گژھُن تَتہِ دیٖدی نِش۔ دیٖدی اوسُم دیُن چیٖز اَکھ تہٕ درٛاوُس بہٕ یَتھ سفرَس منٛز۔ یَتھ سفرَس منٛز شروٗع کرنہٕ برٛونٛہہ مِلیو مےٚ ییٚتہِ عادل صٲب۔ عادل صٲبَس سۭتۍ خٲر پاٹھ کٔرِتھ درٛاوُس بہٕ یَتھ سفرَس منٛز برٛونٛہہ۔ آز اوسُس بہٕ واریاہ زیادٕ خۄش، تِکیٛازِ کہِ مےٚ ٲسۍ گٔمٕتۍ اِنسٹاہَس پٮ۪ٹھ 1000 فالوور آز کمپلیٖٹ۔ بہٕ اوسُس واریاہ زیادٕ خۄش۔ یِتھَے پٲٹھۍ ٲسۍزیو بٲیِس کران سپورٹ تہٕ فالو ٲسۍزیو ضروٗر کران۔ بہرحال، ییٚتہِ اوسُم مےٚ سکوٗٹی تہِ کھٮ۪ن چٮ۪ن دیُن۔ تَمہِ پَتہٕ درٛاوُس بہٕ، ووتُس بہٕ آصف صٲبَس نِش۔ ییٚتہِ اوسُم مےٚ دیٖدی خٲطرٕ نیُن فرٛوٗٹس وغیرہ۔ فرٛوٗٹ وغیرہ رٔٹِتھ ووتُس بہٕ جامع صٲبُن۔ مےٚ سوٗنٛچ، ییٚتہِ کَرو گۄڈٕ جامع صٲبَس سلامہ۔ سلامہ کٔرِتھ درٛاوُس بہٕ پنٛنِس یَتھ خوٗبصوٗرت سفرَس کُن برٛونٛہہ۔ بیٚیہِ ہا وَنو بہٕ تۄہہِ کَتھ اَکھ، مےٚ ہا ٲسِو واریاہ زیادٕ DM یِوان، دَپان ٲسِم، "تُہۍ کَتہِ حظ چھِو روزان؟" بہٕ ہا وَنو آز شاہِد صٲبٕنۍ پٲٹھۍ، مےٚ تہِ چھُ ناو احسان تہٕ روزان چھُس بہٕ وَرمُلہِ۔ أتھۍ سۭتۍ ووتُس بہٕ جایہِ مُقامَس پٮ۪ٹھ تہٕ ژاوُس بہٕ اَندَر۔ ساروِیو گۄڈٕ ہا روٚٹمو مےٚ ییٚتہِ کانٛگٕر، مےٚ اوسُو ژامُت لَرٕ کانٮ۪ن تۭر سکوٗٹی پٮ۪ٹھ۔ وِشنیرا کٔرِتھ پیٚیہِ مےٚ یَتھ کُن نظر، یہِ آسمو مےٚ پننہِ دیٖدی دیُتمُت گِفٹ۔ اگر تۄہہِ تہِ چھُو کٲنٛسہِ گِفٹ دیُن یُتھُے، تہٕ تیٚلہِ آسہِ مےٚ کمنٹن منٛز ID mention کٔرمٕژ، یِمَن ہا کٔرۍزیو تُہۍ DM تہٕ تُہۍ تہِ کرنٲیزیو آرڈر ضروٗر۔ بہرحال، تاپھ تہِ اوسُم وۄنۍ نوٚن درٛامُت، وۄنۍ ہا درٛاوُس بہٕ اَمہِ پَتہٕ واپس گرٕ کُن۔ وٕنکیٚنَس ہا اوسُس سکوٗٹی یُتھ مَزٕ یِوان چلاونَس، بہٕ کیٛاہ وَنو تۄہہِ۔ بہرحال، وۄنۍ ہا ووتسو بہٕ گرٕ، بِہِو وۄنۍ تُہۍ تہِ خۄدایَس حوالہٕ، بٲیِس ہا کٔرۍزیو لایک تہٕ فالو ضروٗر۔